آز چھِ أسۍ تُہنٛدِ خٲطرٕ اکھ چیلنج ہٮ۪تھ آمٕتۍ۔ کیٛاہ تُہۍ ہیٚکوا یہِ سون چیلنج ایٚکسیپٹ کٔرِتھ؟ کیٛاہ تُہۍ ہیٚکوا یِمن سانٮ۪ن سوالن جواب دِتھ؟ اگر تُہۍ صحیح جواب دِیِو، تُہۍ ہیٚکِو بہتریٖن انعام زیٖنِتھ۔ ؤلِو، یہِ ویڈیو وٕچھِو ٲخرس تام تہٕ یہِ ویڈیو کٔرِو پننٮ۪ن دوستن تام تہِ شیئر۔ بسم اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس اُمید کران تُہۍ سٲری عزیز ٲسِو بخیر و عافیت سان۔ خداوند متعال کٔرِن تُہنٛز طاعات و عبادت قبول۔ خداوند متعال کٔرِن تُہنٛدۍ تمام نیک حاجات روا، خاص کر تِمن عزیزن ہٕنٛدۍ نیک حاجات روا یِم سون یہِ ویڈیو چھِ شیئر کران، باقین دوستن تام چھِ واتناوان، تہٕ تِم عزیز یِم زن سون ویڈیو چھِ وٕچھان، پتہٕ چھِ عمل کران پریکٹیکلی، پتہٕ چھِ قرآنس منٛز یِم مثال استعمال کران۔ یِم چھِ تِم شب یِمن منٛز دعائے مجیر پرنُک واریاہ زیادٕ تاکید چھُ آمُت کرنہٕ۔ پننٮ۪ن دعان منٛز تھٲیزیو یاد، انشاءاللہ یِمن شبن منٛز ٲسۍزیو دعائے مجیر پران تہٕ پننٮ۪ن دعان منٛز تھٲیزیو اَسہِ تہِ یاد۔ ؤلِو ویڈیو کرو سٹارٹ۔ یِم زن اَسہِ پٔتِم زٕ ویڈیو بنایہِ حروف تہجیس متعلق، تِمنٕے متعلق چھِ سوالات۔ اگر نہٕ کٲنٛسہِ سوالس جواب آسہِ پتہ کِہیٖنۍ، سُہ کرِ کٲم، سُہ ہیٚکہِ تِم ویڈیو بیٚیہِ وٕچھِتھ، پتہٕ ہیٚکہِ یِمن سوالن جواب دِتھ۔ البتہ چیٹنگ گژھِ نہٕ سُہ کرُن کِہیٖنۍ، یعنی کٲنٛسہِ اگر جواب آسن لیکھمٕتۍ، سُہ گژھِ نہٕ تِمے جواب کاپی کرُن پتہٕ لیکھُن کِہیٖنۍ، بلکہِ تۄہہِ چھُو پانہٕ سونٛچُن زِ اتھ کُس سوالس کیٛاہ جواب یی۔ سوال چھِ صرف آبجیکٹو ٹایپ، تۄہہِ چھُو اکھ آپشن یوٗز کرُن، تۄہہِ چھُو صرف اکھ آپشن سِلیکٹ کرُن۔ تَمہِ پتہٕ یِم عزیز اصل پٲٹھۍ جواب دِن، یِہُنٛد ناو یی، تِمن دِمو أسۍ پننہِ طرفہٕ اکھ لۄکُٹ مۄکُٹ انعام۔ ؤلِو گۄڈٕنیُک سوال وٕچھو أسۍ کیٛاہ چھُ۔ تُہۍ ہیٚکِو سکرینس پٮ۪ٹھ وٕچھِتھ۔ گۄڈٕنیُک سوال چھُ، بسم اللہ الرحمن الرحیم، ویڈیو کے مطابق یہ شکل کس حروف کی ہے اور یہ کہاں آتا ہے؟ یُس زن یہِ حروف چھِ، یُس زن شکل چھےٚ، تُہۍ ہیٚکِو یہِ وٕچھِتھ، یہِ کتٮ۪تھ چھِ یِوان تہٕ یہِ کَمہِ حرفٕچ چھےٚ؟ ٹھیٖک۔ گۄڈٕنیُک چھُ حرف نون، درمیان میں لکھا جاتا ہے۔ دوٚیِم آپشن چھِ حرف با، درمیان میں لکھا جاتا ہے۔ ترٛیٚیِم آپشن چھُ گۄڈٕنیُک تہٕ دوٚیِم ہسا چھِ صحیح۔ تۄہہِ چھُ یِمو ترٛیٚیو منٛز وٕچھُن کُس ہیوٗ چھُ صحیح، تَتھ چھُو تۄہہِ ٹِک دِنۍ۔ سوال نمبر 2 چھُ، ویڈیو کے مطابق یہ شکل کس حروف کی ہے اور یہ کہاں لکھا جاتا ہے؟ آپشن چھِ حرف خا، ابتدائی میں لکھا جاتا ہے۔ دوٚیِم آپشن چھُ حرف جیم، آخر میں لکھا جاتا ہے۔ ترٛیٚیِم آپشن چھُ حرف جیم، درمیان میں لکھا جاتا ہے۔ ترٛیٚیِم آپشن چھُ پہلا اور دوسرا صحیح ہے۔ تۄہہِ چھُ وٕچھُن یِمو ژورو منٛز کُس چھُ صحیح، تَتھ چھُ تۄہہِ ٹِک دِنۍ، سُہ چھُ تۄہہِ سِلیکٹ کَرُن۔ سوال نمبر 3 تُہنٛدِس خدمتس منٛز۔ ویڈیو کے مطابق عین کی ابتدائی شکل کون سی ہے؟ تۄہہِ چھُ یِمو شکلو منٛز وٕچھِنۍ زِ پتہٕ چھُو تۄہہِ سِلیکٹ کَرُن آپشن کُس چھِ عینٕچ ابتدٲیی شکل۔ گۄڈٕنِچ شکل چھِ ہٲیِتھ اَتھ پٮ۪ٹھ، گۄڈٕنیُک آپشن، عین کی ابتدائی شکل یہ ہے۔ دوٚیِم آپشن چھِ اَتٮ۪تھ ہٲیِتھ، اَتٮ۪تھ چھِ ہٲیِتھ بیٛاکھ شکل، عین کی ابتدائی شکل یہ ہے۔ پتہٕ چھِ ترٛیٚیِم آپشن ہٲیِتھ، عین کی ابتدائی شکل یہ ہے۔ ژوٗرِم آپشن چھِ، یِم تہِ شکل اَتٮ۪تھ ہٲیِتھ چھےٚ، ژوٗرِم آپشن چھِ وَنان، یہ ساری عین کی ابتدائی شکلیں ہیں۔ تۄہہِ چھُ وٕچھُن یِمو ژورو منٛز کُس ہیوٗ یی۔ سوال نمبر 4 تُہنٛدِس سکرینس پٮ۪ٹھ۔ لفظ مخزی مثال میں کون سا حرف آیا ہے؟ گۄڈٕنیُک آپشن چھِ، اس میں درمیانی ہا آیا ہے۔ دوٚیِم آپشن چھِ، درمیانی جیم آیا ہے، یعنی یُس زن درمیانس منٛز یِوان چھِ لیکھنہٕ جیم یا ہا چھِ یِوان لیکھنہٕ۔ ترٛیٚیِم آپشن چھِ، درمیانی خا آیا ہے۔ ژوٗرِم آپشن چھِ، پہلا اور دوسرا صحیح ہے۔ یِمو ژورو منٛز چھُ تۄہہِ وٕچھُن کُس ہیوٗ چھُ صحیح، اَتھ چھُ تۄہہِ جواب دیُن۔ سوال نمبر 5 کیٛاہ چھُ؟ شکل کو دیکھ کر بتائیے۔ یُس زن یہِ شکل چھِ، تۄہہِ چھُ وٕچھُن کہ یہ حروف کون سے ہیں اور کہاں آتے ہیں۔ یِم حروف زٕ اَتھ پٮ۪ٹھ چھِ دِتھ، یہِ کُس کُس حروف چھِ تہٕ یِم کَتٮ۪تھ چھِ یِوان۔ گۄڈٕنیُک آپشن چھِ، قاف اور فا ہے، پہلا ابتدائی، دوسرا درمیانی۔ گۄڈٕنیُک ہسا چھِ ابتدائی، دوٚیِم ہسا چھِ درمیانی۔ ٹھیٖک۔ دوٚیِم آپشن چھِ، یہ صرف حرف قاف ہے، پہلا ابتدائی قاف ہے، دوسرا درمیانی۔ یعنی دوٚیِم آپشن چھُ یِہوٚے، یہِ ہسا چھِنہٕ الگ الگ حروف کینٛہہ، بلکہِ یِم ہسا چھِ سیم حروف، یُس زن دوٚیِم آپشن چھِ ونان۔ تہٕ اتھ منٛز چھِ یہِ ونان، اتھ منٛز ہسا چھُ گۄڈٕنیُک حروف ابتدائی، دوٚیِم ہسا چھِ درمیانی۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، آیا یہِ چھا صحیح امیُک آپشن کِنہٕ نہ۔ تَمہِ پتہٕ چھِ ترٛیٚیِم آپشن ہٲیِتھ، یہ صرف حرف فا ہے، یہِ چھِ صرف حرف فا، ابتدائی تہٕ درمیانی۔ تُہۍ ہیٚکِو وٕچھِتھ یِمو ترٛیٚیو آپشنو منٛز کُس ہیوٗ چھِ صحیح آپشن، تَتھ ہیٚکِو تُہۍ ٹِک دِتھ۔ سوال نمبر 6 تُہنٛدِس سکرینس پٮ۪ٹھ۔ شکل کو دیکھ کر بتائیے کہ یہ حروف کون سے ہیں اور کہاں آتے ہیں۔ پتہٕ چھِ بیٚیہِ زٕ شکلہٕ ہٲیِتھ، تۄہہِ چھُ وٕچھُن یِم کٕم کٕم حروف چھِ۔ گۄڈٕنیُک آپشن چھُ، پہلا ہمزہ ہے، دوسرا عین، ابتدائی اور درمیانی۔ ٹھیٖک۔ اَمہِ پتہٕ چھُ دوٚیِم آپشن ہٲیِتھ، پہلا حرف ہمزہ ہے، دوسرا بھی ابتدائی اور درمیانی۔ یعنی یہِ چھُ وَنان گۄڈٕنیُک ہسا چھُ ہمزٕ، دوٚیِم تہِ چھُ ہمزٕ۔ یعنی اَتھ منٛز چھُ ابتدائی تہٕ بیٛاکھ ہسا چھُ درمیانی ہمزٕ۔ ترٛیٚیِم آپشن چھُ وَنان، یہ صرف ایک حرف ہے، ابتدائی عین اور درمیانی عین۔ یِمو ترٛیٚیو منٛز چھُ تۄہہِ وٕچھُن کُس ہیوٗ چھُ صحیح، تَتھ ہیٚکِو تُہۍ ٹِک دِتھ۔ سوال نمبر ٲخری، تہٕ یہِ سوال چھُ تُہنٛدِ خٲطرٕ واریاہ ضروٗرت، یہِ گژھِ تۄہہِ سارنٕے یاد آسُن۔ چھُ سۄے آیت یَتھ پٮ۪ٹھ أسۍ کرو کوٗشِش عمل کرنٕچ۔ یہ آیت کس سورہ کی ہے؟ یہِ کتھ سورس منٛز چھِ آمٕتۍ؟ ورتل القرآن ترتیلا، او زد علیہ ورتل القرآن ترتیلا۔ آپشن چھِ، سورہ نصر کی آیت ہے، سورہ مزمل کی آیت ہے، سورہ یاسین کی آیت ہے۔ ژوٗرِم آپشن چھُ، پہلا اور دوسرا ٹھیک ہے، یعنی گۄڈٕنیُک تہٕ دوٚیِم چھُ ٹھیٖک جواب اَمیُک۔ ؤنِو سا، یِمو ژورو منٛز کُس ہیوٗ آپشن چھُ صحیح؟ تہٕ یِم چھِ ستھ سوال۔ یِمو ستو سوالو منٛز یُس ستوٕنی سوالن جواب دی، تَمہِ پتہٕ وٕچھو أسۍ یِمو زن ساروی کھۄتہٕ اصل جواب آسن دِتمٕتۍ تہٕ یِہنٛدۍ مارکس برابر آسن، تِمن کرو أسۍ قرعہ اندٲزی۔ تہٕ قرعہ اندٲزی منٛز ییٚمۍ سُنٛد ناو وۄتھِ، تٔمِس دِمو أسۍ پننہِ طرفہٕ اکھ لۄکُٹ مۄکُٹ انعام۔ تہٕ اس لیے یہِ ویٖڈیو واتنٲیزیو باقین دوستن تام تہِ، کٔرۍزیو شِیر۔ تہٕ بہٕ چھُس تۄہہِ گُزٲرِش کران، تاکہِ أسۍ کٔشیٖرِ منٛز قرٲنی ماحول تہٕ سون یہِ قرآن گژھِ درست۔ ہاں، بیٛاکھ اکھ کتھ ونو ییٚتٮ۪ن، اگر تُہۍ فیس بُکس پٮ۪ٹھ چھِو وٕچھان، تُہۍ ہیٚکِو فیس بُک کومنٹن منٛزٕے جواب دِتھ۔ اگر تُہۍ یوٗٹیوٗبس پٮ۪ٹھ چھِو وٕچھان، تُہۍ ہیٚکِو یوٗٹیوٗبسٕے پٮ۪ٹھ یِمن سوالن جواب دِتھ۔ ہاں، اگر تۄہہِ وۄنۍ اَسہِ سون کانٹیکٹ نمبر چھُ، تُہۍ ہیٚکِو کانٹیکٹ نمبرس پٮ۪ٹھ تہِ یِم جواب سوٗزِتھ۔ التماس دعا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔